السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست شاکنگ انسیڈنٹس متعلق کتھ کرن وٲلۍ۔ یعنی جسٹ نو وٕنۍ آیہِ پہلگام اننت ناگ پٮ۪ٹھ اکھ نیوز أکِس زنہِ ریلیٹڈ، یعنی ییٚمہِ سٕنٛز ایج ٲس تقریباً 30 ییٲرٕز۔ أمۍ سٕے ریلیٹڈ آیہِ اکھ شاکنگ نیوز۔ یہِ بوٗزِتھ چھِ انسان گژھان حٲران۔ یتھ ویڈیوس منٛز چھِ أسۍ اتھ متعلق کتھ کرن وٲلۍ۔ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو۔ مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یتھ زن آسہِ کٲشُر بوے۔ چوٗنٛکہِ تُہۍ ٲسِو وٕچھان ڈے باے ڈے کۭتیاہ انسیڈنٹ چھِ سٲنِس کشمیٖرس منٛز گژھان، پرٛٮ۪تھ کُنہِ دۄہ چھِ سٲنِس کشمیٖرس منٛز کانٛہہ نتہٕ کانٛہہ انسیڈنٹ گژھان۔ وٕنۍ آیہِ اکھ شاکنگ نیوز پہلگام اننت ناگ پٮ۪ٹھ۔ ایز اے اپڈیٹ اوس وننہٕ یِوان، اکھ زٔنۍ ییٚمہِ سٕنٛز ایج ٲس تقریباً 30 ییٲرٕز، یہِ آیہِ پننِس گرس منٛز لبنہٕ مٲرِتھ۔ ٲخِر یہِ چھُنہٕ پَے کینٛہہ أمِس سۭتۍ کیٛاہ سپدیو، یعنی أمۍ کوٚرا پانَس سۭتۍ پانے کینٛہہ یا بیٚیہِ کوٚرا أمِس سۭتۍ کٲنٛسہِ کینٛہہ۔ أسۍ ہٮ۪کو نہٕ یِتھے پٲٹھۍ یہِ ؤنِتھ کینٛہہ، یوٚتام نہٕ اَصٕل پٲٹھۍ کنفرمیشن گژھِ، یوٚتام نہٕ اَصٕل پٲٹھۍ اَتھ پٮ۪ٹھ انویسٹیگیشن گژھِ، توٚتام ہٮ۪کو نہٕ أسۍ یِتھے پٲٹھۍ یہِ کِہیٖنۍ ؤنِتھ۔ چوٗنٛکہِ تۄہہِ آسیو پَے ڈے باے ڈے کۭتیاہ چھِ گژھان یِم کیس سٲنِس کشمیٖرَس منٛز انکریز، یعنی کشمیٖر پُلیٖس چھِ یِمَن کیسَن جلدی کران سالو۔ چوٗنٛکہِ تۄہہِ آسیو پَے کشمیٖر پُلیٖس چھِ پرٛٮ۪تھ کُنہِ جایہِ پننہِ کارکردگی اَصٕل پٲٹھۍ ہاوان۔ اَسہِ چھِ اُمید کہِ کشمیٖر پُلیٖس کَرِ اَتھ کیسَس تہِ جلدی سالو، یعنی اَصٕل پٲٹھۍ گژھِ اَتھ پٮ۪ٹھ انویسٹیگیشن، ٲخِر کیٛاہ مسلہٕ چھُ۔ أسۍ ہٮ۪کو نہٕ یِتھے پٲٹھۍ یہِ کنفرمیشن ورٲے ؤنِتھ کینٛہہ أمِس سۭتۍ کیٛاہ سپدیو ٲخِر۔ بیٚیہِ چھُو تۄہہِ میانہِ طرفہٕ یِہوٚے رِکویسٹ، یعنی ویڈیو بناونُک مقصد چھُ یِہوٚے کہِ زندگی منٛز گژھِ نہٕ زٕہٕنۍ کانٛہہ تیُتھ قدم تُلُن ییٚمہِ سۭتۍ تِہنٛدٮ۪ن گرِکٮ۪ن پیٚیہِ پتہٕ پچھتاوُن۔ مثال کے طور پر تُہۍ ٲسِو وٕچھان آز کۭتیاہ کیس چھِ گژھان سٲنِس کشمیٖرس منٛز انکریز ڈے باے ڈے، یعنی سیٖرت جانن کرے پننہِ زندگی ختم، پتہٕ سرینگرٕ بیٚیہِ أکۍ کورِ، پتہٕ بیٚیہِ أکۍ نفرن۔ بیٚیہِ گژھِ ہمیشہ کورٮ۪ن عزت کرُن، یعنی اَسہِ چھِ گرس منٛز انان نۄش لُکہٕ ہٕنٛز کوٗر، پتہٕ چھِ أسۍ سونٛچان زِ یہِ چھِ اَسہِ نوکر، یہِ دِیہِ اَسہِ رٔنِتھ، یہِ کرِ اَسہِ کٲم، مگر تہِ چھِنہٕ آسان بالکل کینٛہہ۔ ییٚلہِ أسۍ بیٚکہِ سٕنٛز کورِ کرو ناقدری، سانٮ۪ن بیٚنٮ۪ن تہِ ہیٚکہِ پگاہ ناقدری گٔژھِتھ، تِمن سۭتۍ تہِ یی کرنہٕ یہِ اَسہِ لُکہٕ ہٕنٛز کورِ سۭتۍ کرو۔ چوٗنٛکہِ تۄہہِ آسیو پتہ، اکھ کٲشِر کہاوت چھِ، پنُن رتھ پانس متھ۔ یہِ أسۍ بیٚکِس سۭتۍ کرو، تی ہیٚکہِ اَسہِ سۭتۍ تہِ سپدِتھ۔ بیٚیہِ اگر تۄہہِ آسیو اتھ متعلق کانٛہہ راے، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔